السلام علیکم ورحمۃ اللہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ الذی وحدہ، الصلاة والسلام علی من لا نبی بعدہ، اما بعد۔ درس چھُ قرآنُک اور اَسہِ اوس چلان سورۃ البقرہ۔ سابقہ درسس منٛز وٕچھ اَسہِ اَمِچ آیت نمبر 202 اپ ٹُو آیت نمبر 210۔ أسۍ وٲتۍ الوقفات التدبریہ، یِم یِمن آیتِ بیناتن منٛز غور و تدبرٕکۍ کینٛہہ پہلو چھِ۔ ایز یوٗجوَل چھِ آسان ستھ سوال اور یِمے ستھ سوال چھِ أسۍ ایڈریس کران۔ تو پہلا سوال کیا ہے؟ کہتے ہیں کہ الخصومۃ جائزۃ والشدۃ فیہا مذمومۃ، وضح ذلک من خلال الآیہ۔ خصومہ لڑائی کو کہتے ہیں۔ اگر کُنہِ ساتہٕ جھگڑٕ گژھِ نا پننِس مقامس پٮ۪ٹھ، وہ جائز ہے، ٹھیک۔ کبھی کبھار لڑائی بھی کرنی پڑتی ہے، جیسے مسلمان قتال وغیرہ کرتے ہیں، مگر والشدۃ فیہا مذمومہ، لیکن لڑائی منٛز شدت اختیار کرٕنۍ، یہِ چھُ مذموم۔ یہِ کٔرِو سا ییٚمہِ آیتہِ کِس تناظرس منٛز واضح۔ آیت کۄس چھِ؟ وَمِنَ النَّاسِ مَن يُعْجِبُكَ قَوْلُهُ فِي الْحَيَاةِ الدُّنْيَا وَيُشْهِدُ اللَّهَ عَلَى مَا فِي قَلْبِهِ وَهُوَ أَلَدُّ الْخِصَامِ۔ أَلَدُّ الْخِصَامِ آیا ہے۔ تو جواب کیا ہے؟ کہتے ہیں کہ وفی آیہ، اس آیت میں کیا ہے؟ اشارۃ، اتھ منٛز چھِ اَسہِ اشارٕ، الی ان شدۃ المخاصمہ مذمومۃ، کہ لڑائی جھگڑس اندر شدت اختیار کرٕنۍ چھِ مذموم۔ عن النبی صلی اللہ علیہ وسلم، نبی رحمت صلی اللہ علیہ وسلم کیا کوٚر بیان؟ فرمووُکھ، ابغض الرجال الی اللہ تعالیٰ، ربس نزدیٖک چھُ سُہ ساروی کھۄتہٕ ابغض، ٹھیک ہے، جس پہ غضب ہوتا ہے، یا ہم کہیں گے دور اس کی رحمت سے، یا ہم کہیں گے اللہ جس پہ ناراض ہو جاتا ہے، اللہ جس شخص پہ زیادہ ناراض ہوتا ہے، وہ کون ہے؟ الألد للخصم، یُس لڑائی جھگڑس منٛز آسہِ، جھگڑالو آسہِ، لڑائی گوٚر آسہِ۔ وشدۃ الخصومۃ من صفات المنافقین، اور لڑائی جھگڑس منٛز شدت کرٕنۍ چھِ کمن ہُنٛد صفت؟ منافقن ہُنٛد۔ لأنهم یحبون الدنیا، تِم کیازِ لڑٲے ژُوان؟ کیونکہ وہ دنیا کو پسند کرتے ہیں نا، وہ دنیاوی زندگی کو چاہتے ہیں نا، فیکثرون الخصام علیہ، اسی دنیا کو حاصل کرنے کے لیے لڑائی جھگڑا کرتے ہیں۔ آ سمجھ؟ آج بھی آپ دیکھ لیجئے، جو مختلف ممالک ہیں نا، ایک ہوتی ہے انڈیویجول بیسڈ ٹیررزم، کانٛہہ فرد چھُ کران دہشت گردی، دوسرا ہوتا ہے state based terrorism, state led terrorism، اکھ سٹیٹ چھِ کران ٹیررزم۔ کیوں کرتی ہے؟ صرف اپنے کسی مفاد کو حاصل کرنے کے لیے، اپنے لوگوں کے لیے، باقی سب کو بھینٹ چڑھا دیتا ہے۔ جیسے ہم دیکھتے ہیں، امریکہ نے کیا کیا، یا اسرائیل اس وقت جو فلسطین میں جینوسائیڈ کر رہا ہے، اب مزید آج شام میں مسئلہ ہو رہا ہے، صرف یہی ہے نا کہ دنیا ہمیں زیادہ ملے۔ یا یہاں پہ آپ دیکھیے، انگریز آئے 250 سال تک، مقصد اوس یُتُے، نیچر ریسورسز ٲسۍ لوٗٹِتھ نِنۍ۔ دوٚیِم سوال، کہتے ہیں کہ ما الاختبار الحقیقی لمصداقیۃ کلام الناس؟ دپان اگر اسہِ لُکن ہُنٛد کلامٕچ حقیقت آسہِ زانٕنۍ، پیمانہ کیا ہے، ترازو کیا ہے، ہم کیسے جانیں گے کہ لوگوں کے کلام کیا ہے، یہ سچ ہے اپنے کلام میں یا یہ جھوٹے ہے اپنے کلام میں، یہ کیسے ہم جانیں گے؟ ففی ہذہ الآیہ، آیت چھُ ہۄے، یعنی ومن الناس من یعجبک قولہ فی الحیاۃ الدنیا۔ ونان ففی ہذہ الآیہ، دپان اتھ آیتس منٛز چھِ دلیل۔ کیا دلیل؟ علی ان الاقوال التی تصدر من الاشخاص لیست دلیلا علی صدق ولا کذب۔ محض کٲنٛسہِ انسان سٕنٛز زبان، محض اُہُنٛد کلام نہ کرِ یہِ دلالت أہنٛدِس پٔزیور آسنس پٮ۪ٹھ، نہ کرِ یہِ دلالت أہنٛدِس اپزور آسنس پٮ۪ٹھ۔ أسۍ ہٮ۪کو نہٕ کلام سۭتۍ کٲنٛسہِ انسان سُنٛد پٔزیور یا اپزور ثٲبت کٔرِتھ کتھو سۭتۍ۔ کتھو سۭتۍ چھُنہٕ گژھان کانٛہہ پٔزیور یا اپزور ثٲبت۔ تیٚلہِ کِتھ پٲٹھۍ گژھِ ثٲبت؟ ولا بر ولا فجور، نہ نیکوکار نہ فاجر انسان۔ حتی یوجد العمل المصدق لها۔ ٹھیک، یوٚت کال نہٕ أسۍ وٕچھو أہنٛدِس چیٖزس کُس کرِ تصدیٖق، سۄ کرِ أہنٛز عمل۔ محض چکنی چپٹی باتیں ہوگی، بڑے نرم گفتگو ہوگی، چرب زبانی ہوگی، اس سے ہم کسی کے حق اور باطل کا فیصلہ نہیں کر سکتے، کسی کے سچے اور جھوٹے ہونے کا فیصلہ نہیں کر سکتے۔ کسی کے نیکوکار اور فجور، فاجر، فاسق، گناہ گار ہونے کا یعنی ہم پیمانہ نہیں ہے، بلکہ پیمانہ یہ ہے، آپ اس کی باتوں کو اس کے اعمال سے تولیں۔ تُہۍ وٕچھِو أمۍ سٕنٛز عمل کیٛاہ چھِ، پیمان چھِ عمل۔ اس کے بعد کہتے ہیں، وَأَنَّهُ يَنبَغِي اخْتِبَارُ أَحْوَالِ الشَّهُودِ وَالْمُحِقِّ وَالْمُبْطِلِ مِنَ النَّاسِ بِسَبْرِ أَعْمَالِهِمْ۔ گوٚو لہذا اَسہِ نِش چھُ بوٚڑ پیمان یِہوٚے، لُکھ کِتھ پٲٹھۍ زانوکھ أسۍ حقیٖقتس منٛز، تِہنٛز گوٲہی، تِہُنٛد حقس پٮ۪ٹھ آسُن یا تِہُنٛد بٲطلس پٮ۪ٹھ آسُن، سانہِ نِش چھُ پیمان اَکوے، سُہ چھُ عمل۔ اگر عمل ہے نا، تو عمل کی روشنی میں ہم جانچیں گے اس کے عمل کیا ہے۔ اَکھ گوٚو چھِ وَنان زِ یہِ، پھر ہم دیکھیں گے اس سے کون سے اعمال صادر ہو رہے، کون سے ایکشن صادر۔ گوٚو یِم أمِس عملہٕ نیرن، یِم أمِس ایکشن صادر گژھن، اس سے جانچا جائے گا، یہِ چھا پننِس کلامس منٛز پٔزۍ یور کِنہٕ۔ اور آج یہ زبردست پیمانہ ہے، کیونکہ آج لوگوں کی باتیں بڑے چکنی چپٹی باتیں ہوتی ہیں۔ آج لوگوں کی باتیں بڑی چرب زبان کی باتیں ہوتی ہیں، چرب زبٲنی چھِ گژھان استعمال۔ لیکن ایک ہی چیز پیمانہ ہے، آپ اس کے عمل کو دیکھیں، کیا واقعی اپنے باتوں میں یہ سچا ہے؟ تو ہم اس کے عمل کو دیکھیں گے، کیا واقعی یہ ان باتوں سے، یعنی ان باتوں کو اپنے عمل میں لاتا ہے کہ نہیں لاتا ہے۔ وَأَنَّ مِنْهُمْ مَنْ يَظْهُرُ قَوْلًا جَمِيلًا، منٛزٕ چھِ تِتھۍ تہِ آسان، تِہُنٛد کلام چھُ ظٲہِرَن آسان بَڑٕ خوٗبصوٗرت، بَڑٕ بہتر، دَپان یُتھ ہیوٗ تزکیہ وول چھُنہٕ کٕہٕنۍ، یُتھ ہیوٗ نیکوکار آسہِ نہٕ کٕہٕنۍ، ہاں، یُتھ ہیوٗ رۄبَس کھوژَن وول آسہِ نہٕ کٕہٕنۍ، مگر وَهُوَ يَنْوِي قَبِيحًا، ان کی نیت بڑی بدترین نیت ہوتی ہے، شر ان کے دلوں میں ہوتا ہے، لیکن زبان سے کیا ظاہر کرتے؟ بڑے خیر خواہ، بڑے دیندار، ہاں، بڑے تقوی شعار، بڑے مزکی پاک باز۔ اَمہِ پَتہٕ چھُ ترٛیٚیِم سوال، تعود كثير من أخطائنا إلى خطأ في تقويم الناس۔ دَپان اَسہِ چھُ واریاہَن گژھان، ییٚمہِ ساتہٕ أسۍ لُکَن مُتعلِق چھِنہ کانٛہہ راے قٲیِم کَران، اَسہِ چھِ واریاہَن گژھان، أسۍ چھِ تَتھ منٛز غلطی کَران۔ جب ہم لوگوں کے بارے میں کیا کرتے ہیں، تو رائے قائم کرتے، تو اکثر لوگ اس میں خطا کرتے ہیں۔ وقد حذرتنا الآية من ذلك، اور اَسہِ چھُ قرآنِ مجیدٕچ آیت اَمہِ نِش تحذیٖر کران، اَمہِ نِش تنبیہ کران۔ وضح، تَتھ سا کر وضاحت اَتھ۔ یعنی أسۍ ییٚلہِ لُکن مُتعلِق کانٛہہ راے چھِ قٲیِم کران، اکثر چھِ تَتھ منٛز غلطی کران۔ کَمہِ اعتبار چھِ کران غلطی؟ اور اَسہِ کیٛاہ پَزِ کَرُن، پیمانہٕ کیٛاہ چھُ؟ تو یہ آیت کے تناظر میں آپ واضح کریں۔ وفي هذه الآية، آیت چھِ سۄے، ومن الناس من يعجبك قوله في الحياة الدنيا۔ کہتے ہیں کہ وفي هذه الآية، یۄس یہِ آیت بینہ چھِ، دلیل وتنبیہ علی الاحتیاط فیما یتعلق بامور الدین والدنیا۔ اَسہِ آو وَننہٕ تہِ تُہۍ کٔرِو احتیاط، چاہے دینی معاملات آسنو، چاہے دنیاوی معاملات۔ یعنی آپ نے کسی دیندار شخص کو تولنا ہے، پیمانہ کیا ہے؟ آپ نے کسی دنیاوی شخص کو تولنا ہے تو پیمانہ کیا ہے؟ پیمانہ ایک ہی ہے۔ واستبراء احوال الشہود والقضاء، یِتھَے پٲٹھۍ گوٲہی چھِ دِوان۔ یہ ہوتی ہے نا، جو عدالتوں میں گواہیاں دیتے ہیں، کیا واقعی وہ گواہیاں سچی ہوتی ہے؟ جو فیصلے ہوتے ہیں، کیا وہ فیصلے واقعی سچے ہوتے ہیں؟ بہت ساری گواہیاں جھوٹ بھی ہوتی ہے نا، بہت سارے جو، کیا کہتے ہیں اس کو، فیصلے وہ غلط ہوتے ہیں نا۔ لہذا پیمانہ کیا ہے، ہم کیسے تولیں گے؟ وَأَنَّ الْحَاكِمَ، یُس فٲصلہٕ کرن وول آسہِ، حاکم ضروری نہیں کہ وہ عدالت میں بیٹھے گا، آپ بھی کبھی کبھار دو شخصوں کے درمیان حاکم بنائے جائیں گے۔ ژےٚ تہِ یی دۄن شخصن درمیان وننہٕ کہِ کر سا یِمن فٲصلہٕ، تو پھر آپ کیا کریں گے اس وقت؟ وَأَنَّ الْحَاكِمَ لَا يَعْمَلُ عَلَى ظَاهِرِ أَحْوَالِ النَّاسِ، لُکن ہٕنٛدٮ۪ن ظٲہری احوالن پٮ۪ٹھ گژھِ نہٕ حُکُم لگاوُن۔ ٹھیٖک ہے، أسۍ گژھو نہٕ ظٲہری چیٖز وٕچھِتھ لگاوُن حُکُم۔ وَمَا يَبْدُو مِنْ إِيمَانِهِمْ، یا اَسہِ گژھِ ظٲہِر یِہُنٛد ایٖمان۔ وَصَلَاحِهِمْ، یا اَسہِ باسان یِم چھِ بظٲہِر رٕتۍ۔ حَتَّى يَبْحَثُوا عَنْ بَاطِنِهِمْ، یوٗت کال نہٕ اَسہِ یِہُنٛد تَرِ فِکرِ أنٛدرٕ کیٛاہ چھُ یِمن۔ پہلے تحقیق کرو، محض باتوں سے کسی کے باتوں میں مت آ جاؤ۔ محض آپ کسی کی چکنی چپٹی باتوں سے، کسی کی چرب زبانی سے اس کی باتوں میں مت آ جاؤ۔ یا کانٛہہ چھُ قسم ہاوان، بٔڑۍ بٔڑۍ قسم ہاوان، ژےٚ یقیٖن دِوان۔ نہیں، پہلے تحقیق کرو، کیا واقعی جو یہ باتیں کر رہا ہے، واقعی یہ باتیں سچی ہے، واقعی یہ اپنے معاملے میں سچا ہے، تہِ وٕچھو أسۍ۔ لأن الله تعالى بين أحوال الناس، توے کوٚر اَسہِ اللہ تعالیٰ ہن لُکن ہٕنٛدۍ احوال بیان۔ وأن منهم من يظهر قولا جميلا، یہی پڑھ رہے ہیں نا ہم۔ اَسہِ چھُ اَتہِ گوٚمُت أکِس سطرِ اورٕ یورٕ۔ یُس ہیٚرِم سوال اوس نا اَسہِ، تُہۍ تہِ چھِو شۄنٛگِتھ، کٔرِو نیٚنٛدٕر، کٔرِو، کٔرِو نیٚنٛدٕر۔ ہیٚرِ کَنۍ ٲس اَسہِ سطر پَرٕنۍ، والنظر لقرائن أحوالهم وأن لا يغتر بتمويههم وتزكيتهم أنفسهم۔ بٔنِم سطر، مےٚ پوٚر بٔنِم سطر ہیٚرمِس۔ تۄہہِ تہِ ووٚنوٕ نہٕ کِہیٖنۍ نہ حظ، ہۄ سطر چھِنہٕ کِہیٖنۍ۔ گوٚو اَمیُک مطلب گوٚو، کٔرِو آرام۔ ہیٚرمہِ سطرِ منٛز ٲسۍ أسۍ پران، یعنی سوال کیٛاہ اوس، اَسہِ کِتھ پٲٹھۍ ترِ کُنہِ کلامٕچ صداقت فِکرِ، حقیٖقی پیمان کیٛاہ چھُ؟ اَسہِ ووٚن کہِ سۄ چھِ عمل۔ پتہٕ اوس ٲخری سطر تَتھ، والنظر لقرائن احوال، بیٚیہِ وٕچھنہٕ أہنٛدۍ احوال کیٛاہ چھِ، قرائن کیٛاہ چھِ، اَمہِ نِش کَم ایٚکشن چھِ صٲدِر گژھان۔ وأن لا يغتر بتمويههم وتزكيتهم أنفسهم۔ مگر یہِ آسہِ پَنُن منہ میاں مِٹھوٗ بَنان، یہِ آسہِ پنٛنِس پانَس تعریٖف کَران، تہِ گژھِ نہٕ اَسہِ دھوکَس منٛز ترٛاوُن۔ یعنی کوئی اپنے بارے میں کہتا ہے کہ بہٕ چھُس پٔزیور، کوئی اپنے بارے میں کہتا ہے بہٕ چھُس خیر خواہ، کوئی اپنے بارے میں کہتا ہے میں تزکیہ والا ہوں، میں اللہ سے ڈرنے والا ہوں۔ أہنٛزو کَتھو سۭتۍ گژھو نہٕ أسۍ گژھٕنۍ حظ یہِ مُتٲثِر۔ ہمیں کیا پیمانہ کیا ہے؟ پیمانہ ہے کہ ہم اس کے عمل کو دیکھیں گے، اس سے کیا صادر ہو رہا ہے۔ اور بۄنہٕ کَنہِ چھِ وۄنۍ سطر یِہوٚے یُس مےٚ اوٚتام پوٚر، وأن منهم من يظهر قولا جميلا۔ کینٛژَن نِش چھِ گژھان رٕتۍ الفاظ، رٕتۍ چیٖز، رُت کلام ظٲہِر، مگر وهو ينوي قبيحا، مگر أنٛدرٕ چھِ آسان نیت بدتریٖن۔ بات سمجھ میں آئی؟ جیسے آج سوشل میڈیا کا زمانہ ہے نا، جب آپ سوشل میڈیا میں دیکھتے ہیں نا کہ وہاں پہ لوگ جب باتیں کرتے ہیں اپنے بارے میں، تو اَسہِ چھُ باسان، اوہو، پٔزۍ پٲٹھۍ بڑٕ اصل انسان، بڑٕ رُت انسان۔ لیکن پھر جب پریکٹیکلی زندگی میں ہم دیکھتے ہیں نا، دور دور کا بھی وہ اخلاق ان کے پاس نہیں ہوتا ہے۔ گوٚو دھوکہٕ چھُ آمُت دِنہٕ۔ لہذا گژھِ نہٕ محض کٲنٛسہِ ہٕنٛز زبان، کٲنٛسہِ ہٕنٛدۍ الفاظ أسۍ دھوکَس منٛز ترٛاوٕنۍ، یا کانٛہہ کَرِ پنٛنِس پانَس پانَے تعریٖف، کانٛہہ آسہِ پنٛنِس پانَس وَنان، بہٕ چھُس مُزکی، کانٛہہ وَنہِ پنٛنِس پانَس، بہٕ گوٚوُس تقویٰ شعار، تو باتوں سے کچھ نہیں ہوتا، اصل اعمال ہے۔ پوٗنٛژِم سوال، لماذا أمرنا بالدخول في السلم كافة؟ اَسہِ کیٛازِ دیُت رۄبَن حُکُم تُہۍ أژِو پوٗرٕ پوٗرٕ اِسلامَس منٛز؟ پوٗرٕ کیٛازِ چھِ اَژُن اِسلامَس منٛز؟ عفواً۔ گۄڈٕ چھُ ژوٗرِم سوال۔ سوال چھُ ژوٗرِم، من الحكمة الربط بين أقوال الرجل وأفعاله۔ دَپان دانٲیی گٔے، حکمت گٔے، أسۍ دِمو جوڑ أکِس اِنسان سٕنٛزن کَتھَن بیٚیہِ تِہٕنٛزِ عملہِ۔ مطلب، أسۍ وٕچھو قول تہِ تہٕ فعل تہِ۔ محض آسو نہٕ قولٕے یوت وٕچھان، أسۍ وٕچھو أہٕنٛدِس قولَس تہٕ فعلَس منٛز ما چھُ تضاد۔ اگر مطابقت ٲس، تیٚلہِ چھِ اَسہِ حکمت یِہوٚے کہِ أسۍ وٕچھو أمِس شخصہٕ سُنٛد قول تہِ، أسۍ وٕچھو أمِس شخصہٕ سُنٛد فعل تہِ۔ اچھا، دَپان، بين ذلك من الآية، ییٚمہِ آیتہِ کِس تناظرس منٛز کَرِ یہِ واضح۔ آیت چھِ، وإذا تولى، ییٚلہِ اَتہِ نیران چھُ یِمن نِش، سعى في الأرض، پَتہٕ چھِ گژھان زٔمیٖنَس منٛز، چھِ آسان أہٕنٛز کوٗشِش، ليفسد فيها، فساد مچاوُن، ويهلك الحرث، کھیتی باڑی تباہ کَرٕنۍ، والنسل، نسل تباہ کَرٕنۍ، والله لا يحب الفساد، رۄب چھُنہٕ فسادٮ۪ن پسنٛد کران یا فسادس پسنٛد کران۔ تو کہتے کہ وإذا تولى، ییٚلہِ نیران چھُ، مُراد چھُ انصرف عمن خدع بكلامه۔ کَمن نِش درٛاو یہِ؟ یِمن أمۍ پننہِ کلام سۭتۍ دھوکہٕ دیُت۔ یِمن أمۍ دوٚپ، ہے، بہٕ چھُس خٲر خواہ۔ یہی ہوتے ہیں نا منافق ٹائپ کے لوگ۔ یہِ چھُنہ تۄہہِ دِوان بڑٕ یقیٖن، ہے، بہٕ چھُس تُہُنٛد خٲر خواہ۔ مگر مشى في الأرض ليفسد فيها۔ مگر اَمہِ پتہٕ چھُ زٔمیٖنَس پٮ۪ٹھ فساد پھٲلاوان۔ کِتھ پٲٹھۍ پھٲلاوان؟ بإدخال الشبه في قلوب المسلمين۔ یہِ چھُ مُسلمانن دِلن منٛز ترٛاوان شُبہات۔ یہِ چھُ یِمن مُختٔلِف شکوٗک تہٕ شُبہات ترٛاوان دیٖن چٮ۪ن تعلیٖمن مُتعلِق۔ بیٚیہِ، وباستخراج الحيل في تقوية الكفر۔ بیٚیہِ چھِ آسان تِم ترتیٖبہٕ یہِ کران، تِم تدبیٖر آسان کران، تاکہِ کُفرٕچ یِم زن زنٛگہٕ آسان، یِم گژھن مضبوٗط گژھنہِ۔ یہِ چھِنہٕ زٕہٕنۍ تہِ ایٖمان چہِ زنٛگہٕ گژھن مضبوٗط گژھٕنۍ۔ بات سمجھ میں آئی؟ پوٗنٛژِم سوال، لماذا أمرنا بالدخول في السلم كافة؟ اَسہِ کیٛازِ دیُت اللہ تعالیٰ ہن حُکُم پوٗرٕ پوٗرٕ اِسلامَس منٛز اَژُن؟ يا أيها الذين آمنوا ادخلوا في السلم كافة۔ کہتے ہیں کہ ادخلوا في السلم كافة، أي في جميع شرائع الدين۔ یِم تہِ شریعتٕکۍ احکام چھِ، تِمن سارنٕے احکامن منٛز گٔژھِو دٲخل۔ تِم سٲری احکام کٔرِو پانس پٮ۪ٹھ لاگوٗ۔ ولا يتركوا منها شيئا۔ یہِ نہٕ کُنہِ معاملس منٛز دٔپِو، مےٚ چھِنہٕ ییٚتہِ شریعتٕچ ضروٗرت، یا پنُن پان زٲنِو تَتٮ۪تھ آزاد۔ وأن لا يكونوا ممن اتخذ إلهه هواه۔ اور تِمن ہٕنٛدۍ پٲٹھۍ بٔنۍزیو نہٕ کینٛہہ، یِمو پننہِ نفسٲنی خواہشات چھِ بنٲومٕژ معبوٗد۔ تہِ کیٛاہ مطلب گوٚو نفسٲنی خواہشاتن ہٕنٛدۍ چھِ تِم غۄلام؟ دَپان، إن وافق الأمر المشروع هواه فعله۔ اگر یِمن باسان چھُ شریعت چھُ وَیوٕنۍ، تیٚلہِ چھِ کران اتباع۔ وإن خالفه ترك۔ اگر یِمن باسان چھُ نہ ییٚتٮ۪ن چھُنہٕ مےٚ وَیوُن کِہیٖنۍ، تیٚلہِ کیٛاہ کران؟ تیٚلہِ کران ترک۔ گوٚو یِمو چھُ دیٖن سمجھومُت پننِس نفسس پٮ۪ٹھ۔ نفس دِیَس، اہن سا یہِ چھُ ٹھیٖک میانہِ خٲطرٕ، رَٹہِ۔ نفسس باسٮ۪س ناگوار، تیٚلہِ ژھٕنہِ دٲرِتھ۔ بل واجب، اَسہِ پٮ۪ٹھ کیٛاہ واجب؟ أن يكون الهوى تبعا للدين۔ اَسہِ چھِ پنٕنۍ نفسٲنی خواہشات کَتھ تابع بناوٕنۍ؟ دیٖنس تابع بناوٕنۍ۔ وأن يفعل كل ما يقدر عليه من أفعال۔ اور پرٛٮ۪تھ کٲنٛسہِ چھِ حتی المقدور کوٗشِش کرٕنۍ، یہِ کۄس کٲم کرِ؟ خٲرٕچ کٲم کرِ۔ کَمِچ کٲم کَرِ؟ خٲرٕچ کٲم کَرِ۔ نا، شیٚیِم سوال، لماذا أمر بعدم اتباع خطوات الشيطان بعد أمر بالدخول في السلم كافة؟ اللہ تعالیٰ ہن کیٛاہ دیُت اَسہِ حُکُم؟ ییٚمہِ ساتہٕ ووٚنُن گۄڈٕنٮ۪تھ اِسلامَس اَندَر أژِو پوٗرٕ پوٗرٕ، پَتہٕ دوٚپُن کہِ شیطان سٕنٛدٮ۪ن فُٹ پرٛنٛٹَن پَتہٕ پَتہٕ مہ پٔکِو کینٛہہ۔ ووٚن نا، يا أيها الذين آمنوا ادخلوا في السلم كافة ولا تتبعوا خطوات الشيطان۔ کہتے کہ ولما كان الدخول في السلم كافة، تِکیٛازِ دیٖنَس منٛز دٲخٕل گژھنہٕ خٲطرٕ ییٚلہِ أسۍ پوٗرٕ پوٗرٕ اَژو، لا يمكن ولا يتصور إلا بمخالفة طرق الشيطان۔ یہِ ہٮ۪کو نہٕ أسۍ تصوُرٕے کٔرِتھ، نہ ہٮ۪کو پٔکتھٕے، أسۍ ہٮ۪کو نہٕ دیٖنَس منٛز توٚتام أژتھٕے یوٗت کال نہٕ شیطانَس مُخالفت کَرو۔ گوٚو لٲزمی دیٖنَس منٛز اَژنہٕ خٲطرٕ، پوٗرٕ پوٗرٕ دیٖن پانَس پٮ۪ٹھ نٲفِذ کَرنہٕ خٲطرٕ، اَسہِ چھُ شیطانَس کَرٕنۍ مُخالفت، تٕہٕنٛزَن وَتَن کَرٕنۍ مُخالفت۔ تَوَے ووٚن رۄبَن کہِ ولا تتبعوا خطوات الشيطان۔ سٔتِم تہٕ ٲخری سوال، عبادة العالم أعظم من غيره۔ أکِس عالمہٕ سٕنٛز یۄس عبادت چھِ، سۄ چھِ آسان غٲرٕ ہِنٛدِ کھۄتہٕ زیادٕ عظیٖم۔ ومعصية العالم أعظم من غيره۔ اور اگر اکھ عٲلِم غلطی کرِ، تٔمۍ سُنٛد گۄناہ چھُ آسان باقی اعتبار زیادٕ عظیٖم۔ گوٚو، عبادت اعتبار چھِ تٕہٕنٛز عبادت عظیٖم، مگر گۄناہ اعتبار چھِ تُہُنٛد گۄناہ بوٚڑ۔ دَپان، وضح ذلك من الآية، یہِ کَرِ ییٚمہِ آیتہِ کِس تناظرس منٛز واضح۔ فإن زللتم من بعد ما جاءتكم البينات، اگر تُہۍ اَمہِ پَتہٕ پھِسلیو، ییٚمہِ ساتہٕ اللہ تعالیٰ سٕنٛز واضح ہدایت وٲژ، فاعلموا، تیٚلہِ زٲنۍزیو، أن الله عزيز حكيم، یقیناً اللہ تعالیٰ چھُ زبردست حکمت وول۔ وٕچھ نا دھمکی؟ گوٚو اَتہِ توٚر فِکرِ، وفي آية، اَتھ آیتَس منٛز، دليل على أن عقوبة العالم بذنب أعظم من عقوبة جاهل۔ اگر کٲنٛسہِ جٲہلَس گژھِ نا غلطی، تٔمۍ سٕنٛز غلطی چھِ لۄکٕٹ ایز کمپیٲرڈ اگر عٲلمَس غلطی گژھِ، کیٛازِ عٲلِم چھُ آسان زانان۔ اور عٲلمہٕ سٕنٛز غلطی مُمکِن، یہِ تہِ چھُنہ، عٲلمَس چھِنہ آسان اُسوٕ، یہِ چھُنہ باقین ہِنٛدِ خٲطرٕ آسان کاپی، یہِ چھُنہ باقین ہِنٛدِ خٲطرٕ آسان سیمپل، باقین ہِنٛدِ خٲطرٕ آسان ماڈل۔ لُکھ کَرَن اَتھ غلطی منٛز تہِ أمِس پَتہٕ۔ گوٚو لہذا توٚر فِکرِ کہِ عٲلمہٕ سٕنٛز غلطی چھِ جٲہلہِ سٕنٛدِ غلطی کھۄتہٕ زیادٕ بٔڑ۔ یِتھَے پٲٹھۍ عٲلمہٕ سٕنٛز عبادت چھِ جٲہلہِ سٕنٛدِ عبادت کھۄتہٕ تہِ عظیٖم دۄشوٕنی معاملَن منٛز۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔